الرحمن الرحيم باب المسلم من سلم المسلمون من لسانه ويده. حدثنا آدم بن أبي إياس قال حدثنا شعبة عن عبد الله بن أبي السخر وإسماعيل عن الشعبي عن عبد الله بن عمرو رضي الله عنهما عن النبي صلى الله عليه وسلم قال المسلم من سلم المسلمون من لسانه ويده والمهاجر من حجر ما نحى الله عنه. قال أبو عبد الله وقال أبو معاوية حدثنا داود عن عامر قال سمعت عبد الله رضي الله عنه عن النبي صلى الله عليه وسلم وقال عبد العلاء عن داود عن عامر عن عبد الله رضي الله عنه عن النبي صلى الله عليه وسلم. بسم الله الرحمن الرحيم. İşte Bukhari rahimahullah Kitabul İman adında babanın babun al muslim man salim al muslimuna bil lisanihi ve yadihi. Müslüman sorusu yasın zuban nişti yasın at nişi Müslüman rozun sahi salamat. Ta atın ki darasal Kitabul İman ismi zibab anna sayı murad yahay ki yani kamil Müslüman yani İslam yüzü ya iman yüzü ahtındar şey yük çiğ şamil ki emis Müslüman sing zari emsin zıbani hin zari ya emsin yüzen işi atçı da emsin at say gaysin kan taklif atı Müslümanın ki da emsin zıbani say gaysin kan şar taklif atı Müslümanın ki ta yu matlab go ismano it pöyt ki yüzen İslam kınış nafrısın ki yit hek kam zade ösit. Yani tem matlab go yas musalmanas mus ene emsin zuban nish emsin at nish chun musalman baki roza salamat ki tem matlab go tasun iman tasun islam chi kam go yesh murad ene tafawut izan ishi yani farak islam us mus ya iman us mus kam ya zyad asne it chetin dalil te besh it atin dalil yani yem amal chi yani amal chi zaki yani islam kya ismuno amal chi imanu kya his atndar shu shaish at babasndar Anan Bukhari rahimahullah hadis işi an Abdullah ibn Amr radiyallahu anhuma an Nabi sallallahu aleyhi ve sellem kal daban Resulullah sallallahu aleyhi ve sellem farmu al muslimu musulman sigusu man salim al muslimuna yasni zan rozan salamat musulman min lisanihi yani tasin zuban nish rozan murad ki tasin zuban se vaat musulman ka taklif ki ve yedihi be tasni atni frozun salamat musulman ne taklif atni imsin at sette onun kun ki ta is bu şan çay bu ki nat pata ki uzun ne musulman şu barhal is bu şan ki is muslim ta ya islam anu is ta is manu yani yeten is avi islam man nat pata ki islam is musun itiyo dakhil ki yani musulman şu itiyo mamlu ki belki musulman şu belki umur ti imzan belki mamlat şu amal şu تہ تم تہ یعنی اسلامس من شامل تہ اس وچو کہ اسلامس اگر وچو اس عمومی اس معنی عام معنی اسلام سو گو عام معنی اسلام گو ہر اکھ سکم یعنی امس یس مسلمانس کرے چی تات من شپتا تات من یعنی امس چی کی یوزن یعنی گواہی دی ایمان ان تہ سو چی اسلامس من شامل تہ گو اس عام معنی اس من سات من اسلام تہ پاتی اس تن عام چی اس خاص معنی اس من زام یعنی کوئی ایک اس معنی اس من یعنی اس وچ ایتن اس عام مسلمان گو سو یعنی نات گو یعنی ایمان گو مثلا کان شخص چھ تم ساس نی ایمان کی تاسی ات نی زبان نشت زن روزن مسلمان سلام تاس تیمن مسلمان گو یتن یوش اسلام گو اخ عام مانس مس ا یعنی اسلام گو اخ عام مانس مس گا گو خاص مانس مس یتن چھن عام مانس مس کی یتن کات مانس مس چھ کوئی خاص مانس مس یعنی یتن چھ اخ یعنی مانا سو گو یہ کی یعنی مسلمان تم سین زبان نشت تم سین ات نش گسن روزن مسلمان سلام ان پت فرموک وَالْمُحَاجِرُ مَنْ حَجَرَ مَا نَحَ اللّٰهُ عَنْهُ این بات فرموک محاجر گو سو یو زن ترائی تی کیا حجر من حجر حجر گو یعنی تراؤن ترکا تا محاجر گو سو یو ترائی ما نَحَ اللّٰهُ عَنْهُ تا سو چیز ترائی یا زن اللہ تعالی منع چه کرمو گو اسی ایتن آمو چی محاجر سن دی مانا کی ساسا ترائی تی کسا اللہ تعالی منع چه کرمو یہ شیطان عام معنی نہ کہ خاص معنی
تِکیازِ ہجرتُک خاص معنی چھِ یعنی شِرکہٕ کہِ علاقہٕ منٛز نیرِ یہِ مُسلمان گژھِ کَتھ یعنی مُسلمان ہٕنٛز اِسلام کِس علاقَس کُن، سُہ گوٚو تَمیُک خاص معنی. مگر ییٚتٮ۪ن یُس چھُ یہِ یعنی ہِجرت چاہے مطلب کُنہِ تہِ گۄناہ نِش کَرِ یہِ کیٛاہ ہِجرت، تہٕ أسۍ وَنو یہِ چیٖز کہِ چوٗنٛکہِ ہُتٮ۪ن تہِ چھِ یہِ آسان یعنی اَکہِ علاقہٕ پٮ۪ٹھ بیٚکِس علاقَس کُن یُس یہِ نیران چھِ تَتھ تہِ چھِ آسان أمِس یِہوٚے وجہ، تِکیازِ أمِس گوٚژھ نہٕ گۄناہ کانٛہہ صٲدِر گژھُن کینٛہہ، یہِ گوٚژھ نہٕ گۄناہ سُنٛد وَلنہٕ یُن کینٛہہ. گوٚو أسۍ وَنو کہِ ییٚتٮ۪ن یُس معنی ییٚتہِ ہِجرتُک آمُت چھُ یہِ چھُ آمُت عام معنی، ہُہ تہِ اوس اِسلام کِس بارَس منٛز اوس آمُت یہِ کیٛاہ خاص معنیَس منٛز، ییٚتٮ۪ن چھِ ہِجرت کِس بارَس منٛز یہِ عام معنیَس منٛز آمُت. تہٕ وَلہٕ مُہاجِرُ، تہٕ مُہاجِر ہَسا گوٚو سُہ بیٚیہِ مَن ہجرا، یُس زَن ترٛٲیِتھ ژھٕنہِ مانہ اللہ عنہُ، سُہ چیٖز یَتھ اللہ تعالیٰ ہَن کوٚرمُت چھُ منع. بابُن أي الإسلام أفضل. حدثنا سعيد بن يحيى بن سعيد القرشي قال حدثنا أبي قال حدثنا أبو بردة ابن عبد الله بن أبي بردة عن أبي بردة رضي الله عنه عن أبي موسى رضي الله عنه قال قال يا رسول الله قالوا يا رسول الله صلى الله عليه وسلم أي الإسلام أفضل؟ قال من سلم المسلمون من لسانه ويده. أمۍ پَتہٕ چھِ بُخاری رحمہ اللہ باب اَنان بابُن أي الإسلام أفضل، کُس ہیوٗ اِسلام چھُ اَفضل. اَتٮ۪ن تہِ چھُ مُراد یُس یہِ آو یعنی کُس ہیوٗ اِسلام چھُ اَفضل، گوٚو تَمیُک مطلب گوٚو اِسلام یُس کٲنٛسہِ نَفرٕ سُنٛد آسان چھِ سُہ تہِ چھُ آسان کَم تہٕ زیادٕ. کیٛازِ ییٚلہِ أسۍ وَنو اَفضل تَمیُک مطلب گوٚو یعنی اَکھ چھِ تہٕ مفضوٗل علیہ یعنی یَتھ پٮ۪ٹھ فضیٖلت چھِ، تہٕ گوٚو اگر یعنی أمِس مُسلمانَس منٛز یعنی خوٗبی آسان واریاہ زیادٕ تٔمۍ سُنٛد اِسلام چھِ یعنی اَفضلٕے آسان تٔمِس شخص سٕنٛدِ کھۄتہٕ ییٚمِس زَن خوٗبی کَم آسان. یَتھ اَندَر وٕچھان چھِ أسۍ اَتھ بابَس اَندَر اَنان بُخاری رحمہ اللہ حدیٖث، یہِ چھِ اَن أبی موسیٰ رضی اللہ عنہ، أبو موسیٰ رضی اللہ عنہ رِوایت کَران، قال دَپان قالوا یا رسول اللہ صلی اللہ علیہ وسلم، یعنی یِمو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم أي الإسلام أفضل، کُس ہیوٗ اِسلام چھِ کیٛاہ اَفضل. قال فرموُکھ من سلم المسلمون من لسانه ويده، تہٕ ییٚمِس نِش زَن مُسلمان روزان تٔمۍ سٕنٛدِ زُبانہِ نِش تٔمۍ سٕنٛدِ اَتھ نِش روزان سلام. ییٚتٮ۪ن یہِ چھِ فرموُکھ کہِ أي الإسلام أفضل، نَتہٕ چھِ پَتہ یعنی أسۍ وٕچھو کہِ یُس مےٚ ووٚن یعنی اِسلامَس منٛز چھِ نَتہٕ اگر وٕچھو اِسلامَس منٛز چھِ تیٚلہِ اَفضل خصلت یہِ، سُہ گوٚو یہِ کہِ یُس یہِ اَنان چھِ ایٖمان لا الہ الا اللہ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ تیٚلہِ اَفضل. مگر ییٚتٮ۪ن کِتھ پٲٹھۍ چھِ وۄنۍ تَران فِکرِ کہِ ییٚتٮ۪ن کِتھ پٲٹھۍ فرموُکھ کہِ أي الإسلام أفضل، اَتھ چھِ تَران دَرسَل یہِ کَتھ تہِ فِکرِ، ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ کہِ مُسلمان روزان کٲنٛسہِ مُسلمان سٕنٛدِ اَتھٕ نِش تہٕ زُبانہِ نِش کیٛاہ سلام، یِم کیٛاہ چھِ؟ یِم چھِ حقوٗق العباد، یِم چھِ حقوٗق العباد، یعنی یہِ چھِ بنٛدَن ہٕنٛدۍ حقوٗق. سُہ گوٚو کہِ مُسلمان یِم چھِ تہٕ تِمَن ہٕنٛدۍ حقوٗق چھِ یہِ ادا کَران، یعنی یہِ چھُنہٕ پنٛنہِ زُبانہِ سۭتۍ یا پنٛنہِ اَتھٕ سۭتۍ واتناوان مُسلمانَن تکلیٖف. یُس مُسلمان حقوٗق العبادُک یوٗت خیال تھایہِ سُہ کوتاہ تھایہِ تیٚلہِ حقوٗق اللہُک کیٛاہ خیال. گوٚو تَمیُک مطلب گوٚو کہِ ییٚمِس یَن یہِ چیٖز آسہِ یہِ خصلت آسہِ مُسلمانَس کہِ أمۍ سٕنٛدِ أمۍ زُبانہِ نِش تہٕ اَتھ نِش آسان مُسلمان سلامَت روزان، اَمیُک مطلب گوٚو تیٚلہِ أمۍ سُنٛد اِسلام آسہِ واقعی اَفضل، یعنی تِکیٛازِ یہِ آسہِ اَفضل کَتھ بارَس منٛز تہِ، یہِ آسہِ اللہ تعالیٰ سٕنٛدِ حقوٗقَن ہِنٛدِ بارَس منٛز تہِ اَفضلٕے. گوٚو تَمے اعتبار ہٮ۪کو أسۍ ؤنِتھ یُس یہِ آو وَننہٕ أي الإسلام أفضل، یعنی کُس ہیوٗ اِسلام چھُ اَفضل. گوٚو اَتٮ۪ن وَنو أسۍ یِہوٚے کہِ دَرسَل ییٚمۍ زَن حقوٗق العباد اَتھ منٛز خیال تھوٚو، أمۍ دیُت نہٕ کٲنٛسہِ مُسلمانَس زُبانہِ سۭتۍ اَتھٕ سۭتۍ تکلیٖف کینٛہہ، سُہ آسہِ زیادَے خیال تھٲیِتھ تیٚلہِ، سُہ آسہِ زیادَے اَفضل تیٚلہِ تٔمۍ سُنٛد اِسلام کَتھ بارَس منٛز تہِ، یعنی اللہ تعالیٰ سٕنٛدۍ یِم حقوٗق آسَن تَتھ بارَس منٛز تہِ. گوٚو تَمے اعتبار چھِنہٕ یہِ أي الإسلام أفضل. حدثنا عمرو بن خالد قال حدثنا الليث عن يزيد عن ابي الخير عن عبد الله بن عمرو رضي الله عنهما ان رجلا سال النبي صلى الله عليه وسلم اي الاسلام خير، قال تطعم الطعام وتقرا السلام على من عرفت ومن لم تعرف. ام بچو بخاري رحمه الله بابنا باب اطعام الطعام من الاسلام، غذا کھٮ۪ن کھیٛاناوُن یہِ ہسا چھُ اِسلام منٛزٕے، تہٕ یُس یہِ کھٮ۪ن کھیٛاناوُن چھُ اِسلام منٛزٕے، مُراد چھِ کہِ یہِ چھُ اکھ عمل، تہٕ یہِ کھٮ۪ن کھیٛاناوُن یعنی محتاج مِسکیٖن تہٕ یہِ چھُ اِسلامٕے، تہٕ گوٚو مُراد چھِ یعنی یَتھ منٛز یہِ خوٗبی آسہِ تٔمِس منٛز اِسلام کیٛاہ یعنی مٔزیٖد زیادٕ. گوٚو ییٚتٮ۪ن چھِ مُراد یِہوٚے اِسلام یا ایٖمان اَتھ منٛز کٔمی تہٕ زیادٕ تہِ آسٕنۍ، تہٕ یہِ چھُ یعنی ثٲبِت کَران بُخاری رحمہ اللہ یِمو اَبابو سۭتۍ
تہٕ بیٚیہِ یِم اعمال ہسا چھِ اِسلامَس منٛز دٲخٕل. تہٕ یُس وۄنۍ یہِ کھٮ۪ن کھٮ۪ناوُن چھُ یہِ دۄن طٔریٖقن پٮ۪ٹھ. یُس یہِ کھٮ۪ن کھٮ۪ناوُن چھُ اِطامُت تہٕ عام یہِ چھُ دۄن طٔریٖقن پٮ۪ٹھ. اکھ گوٚو تقرُبن اِلاللہ، یعنی اللہ تعالیٰ ہَس کُن، یعنی قُرب ژھانڈُن. تَتھ منٛز چھِ پَتہ کہِ تَتھ منٛز کھٮ۪نایہِ یتیٖم، مساکیٖن، اسیٖر یعنی قٲدی آسان، تِمن کھٮ۪نایہِ. تَتھ وَنو أسۍ یہِ ہسا چھُ تقرُبن کیاہ اِلاللہ. اَمہِ پَتہٕ چھِ وٕچھان أسۍ، پَتہٕ چھِ آسان کُنہِ ساتہٕ یہِ تَوَدُدَن، یعنی کُنہِ ساتہٕ چھِ یہِ مُسلمانَن مومنَن ہُنٛد محبت یژھان حٲصِل کَرُن. مثلاً یہِ چھُنہٕ ضروٗری کُنہِ ساتہٕ کٲنٛسہِ محتاج اِنسانَس کانٛہہ کَرِ دعوت، بٔلکہِ یہِ کھیٚنایہِ کٲنٛسہِ دوستَس، یہِ کھیٚنایہِ کٲنٛسہِ ہَمسایَس، کٲنٛسہِ مُسلمانَس. ییٚمہِ ساتہٕ أمِس دعوت کَرِ، اَمہِ ذٔریعہٕ یُس پانہٕ ؤنۍ محبت بَڑِ یِمَن مُسلمانَن مومنَن، اَمہِ سبقہٕ تہِ چھِ کانٛہہ کھیٚناوان. سُہ تہِ چھُ جان، یعنی سُہ تہِ چھُ جان. تہٕ مگر یُس زَن ہُہ چیٖز چھُ، یہِ چھُ محتاج کھیٚناوُن، بہرحال سُہ چھُ یعنی زیادَے اَہم، تِکیٛازِ تَتھ منٛز تٔمِس محتٲجی آسان. تہٕ گوٚو یہِ چھُ دۄیو طٔریٖقو یہِ کھیٚناوُن. تہٕ مگر ہُتہِ ییٚتٮ۪ن وٕچھان چھِ اَصٕل تَران فِکرِ، ییٚتٮ۪ن یُس یہِ آمُت چھِ حدیٖثَس منٛز یہِ اِطامُت تام، یہِ چھُ مُراد یِہوٚے یِم زَن فُقرا، یِم زَن محتاج مساکیٖن چھِ، یِم کھیٚناوٕنۍ کھٮ۪ن. یَتھ اَندَر چھِ بُخاری رحمہ اللہ حدیٖث اَنان، اَن عبداللہ ابن عمر رضی اللہ عنہما چھِ کَران رِوایت، اَن رجُلن سأل النبی صلی اللہ علیہ وسلم، کہِ بے شک أکۍ نفرَن ہسا کوٚر سوال رسول اللہ صلی اللہ علیہ وسلمَس، ایُل اِسلامِ خیر، کُس ہیوٗ اِسلام چھُ بہتر. گوٚو ییٚتہِ ییٚلہِ یہِ وَننہٕ آو کُس ہیوٗ اِسلام چھُ بہتر، مُراد گوٚو یعنی کَس منٛز کٕم خصٲیِل آسَن، کٕم خصلت آسَن کہِ سُہ آسہِ بہتر. قال، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو، توٚت یِمو تعام، ژٕ کھیٛاناوَکھ کھٮ۪ن. یُس ییٚتٮ۪ن یہِ ژٕ کھیٛاناوَکھ کھٮ۪ن، یہِ کیٛاہ مُراد چھِ؟ مساکیٖن، محتاج تِم کھیٛاناو. اَمہِ پَتہٕ وَ تَکرا اُس سلام، بیٚیہِ وَنَکھ ژٕ سلام، یعنی سلام کَرَکھ ژٕ کٕمَن، علامن عرفتا، تَس کَرَکھ سلام یُس ژٕ زانان آسان. یعنی زانُن مُراد چھُ یِہوٚے کہِ یعنی کانٛہہ آسہِ زانان اِنسان، یہِ چھِ رِشتہٕ دار مےٚ، یہِ چھِ ہمساے مےٚ، یہِ چھِ مےٚ دوست، تہٕ أمِس آسہِ زانان، تٔمِس کَرَکھ ژٕ سلام. مگر یُتُے یوت نہٕ کینٛہہ، وَ مَلَم تعارِف، تَس تہِ کَرَکھ سلام یُس نہٕ ژٕ زانان آسان کینٛہہ. تہٕ یُس اِنسان مُسلمان زانان چھُ آسان کٲنٛسہِ مُسلمانَس، أمِس چھِ کَران یہِ سلام. یہِ چھِ پَتہ، یہِ چھِ ویسے تہِ أمِس خٲطرٕ چھُ یہِ سلام کَران، یعنی چھِ أمِس سۭتۍ وۄتھان بیٚہان آسان، یہِ چھِ أمِس زانان آسان، أمِس چھِ سلام کَران. اوٚتانۍ یُس یہِ أمِس سۭتۍ سلام کَران چھِ، تہٕ اَتھ منٛز چھُ مُشکِلٕے وَنُن کہِ یہِ چھُ رسوٗلَس منٛز سُنتٕچ اِتباع کَران. کیٛازِ؟ تِکیٛازِ اگر یہِ تِمَن چھُنہٕ مُسلمانَن کَران یِمَن نہٕ یہِ زانان چھِ کینٛہہ، تمہِ مطلب تیٚلہِ چھِنہٕ اَصلی سُنتٕچ پیروی کَران یہِ کینٛہہ. کیٛازِ سُنتٕچ پیروی چھِ یی، یُس مُسلمان ژٕ زانہَن تَس گٔے اَسہِ تہِ، تہٕ مگر یُس نہٕ ژٕ زانہَن تَس چھے ژےٚ کَرٕنۍ. اگر ژٕ وۄنۍ صرف کَران چھُکھ کَس، یُس ژٕ زانان چھَن، گوٚو تٔمۍ مطلب ژٕ چھُکھ پَنٕنہِ رِشتہٕ دٲری ہُنٛد خیال تھٲیِتھ، ژٕ چھُکھ پَنٕنہِ ہَمساے سُنٛد خیال تھٲیِتھ، أمِس سۭتۍ چھِ ژےٚ بُتھ لَگُن، أمِس سۭتۍ چھِ ژےٚ بُتھ دیُن، ہُمِس سۭتۍ چھِنہٕ ژےٚ بُتھ دیُن کینٛہہ، تَس چھُکھ نہٕ ژٕ کَران کِہیٖنۍ. گوٚو اَصٕل چھِ تَران فِکرِ، ییٚلہِ یہِ تَتھ مُسلمان تَس مُسلمانَس تہِ سلام کَرِ، ییٚمِس نہٕ یہِ پہچانان آسہِ، زانان آسہِ کینٛہہ، تمیُک مطلب گوٚو اَصٕل چھِ یِہوٚے مُسلمان یُس زَنہٕ یَژھان چھِ اَصلی رسوٗلَس منٛز کیٛاہ اِتباع کَرٕنۍ. کیٛازِ رسوٗلَس منٛز اِتباہَس منٛز چھِ یی کہِ ییٚلہِ ژٕ تَس تہِ سلام کَرَکھ، تہٕ ییٚمِس نہٕ ژٕ پہچانان آسَکھ کِہیٖنۍ، تیٚلہِ وَنو واقعی ژٕ چھُکھ اِتباہ کَران. کیٛازِ تیٚلہِ چھُکھ ژٕ یہِ حُکُم یُس رسوٗلَس منٛز فرمو، ژٕ وَنَکھ سلام تَس تہِ یُس نہٕ ژٕ زانان، تیٚلہِ چھُکھ ژٕ یہِ حُکُم زٲنِتھ کَران، یعنی تیٚلہِ چھُکھ ژٕ رسوٗلَس منٛز حُکُم زٲنِتھ کَران. گوٚو یہِ چھِ اَکھ علامت اَکھ کہِ ییٚمہِ ساتہٕ زَن اَکھ مُسلمان تَس مُسلمانَس سلام کَرِ، أمِس نہٕ یہِ پہچانان آسہِ کینٛہہ، یہِ چھِ علامت اَمہِ کَتھِ ہِنٛز کہِ یہِ مُسلمان چھِ رسوٗلَس منٛز حُکُم پیروی کَران. تہٕ تِکیٛازِ تَتھ چھِ وَجہ، نَتہٕ چھِ یہِ پنٛنٮ۪ن ہُمَن آسان کَران، سُہ چھُ ویسے تہِ یوٗ ہی کَران آسان. بِتِس چھِ یعنی بِتِس سلام یُتُے کَرنُک تعلُق چھِ، تہٕ تَتھ منٛز یُس زَن آمُت چھِ یعنی یُس زَن أمِس بیکار کَرِ، عزت کَرِ بَہہِ کِنۍ حدیٖث، چوٗنٛکہِ حدیٖث چھُنہٕ سُہ چھُ ضعیٖف، سُہ چھُنہٕ صحیح حدیٖث کینٛہہ. البتہ یِژھن چھُ کہِ یعنی بِتِس سۭتۍ ناراضگی ہُنٛد اِظہار تھاوُن تہِ چھُنہٕ ضروٗری، یعنی تَتھ منٛز اگر تٔمِس یعنی سلام تہِ کَرِ نہٕ کِہیٖنۍ، تیٖژھن چھِ کہِ سُہ گوٚو اَکھ چیٖز. مگر ہُہ چیٖز کہِ یعنی أمِس دِژ اِسلامٕچ عمارت دٔرِتھ کہِ اگر أمۍ بِتِس سلام کوٚر، سُہ چیٖز چھُنہٕ صحیح کینٛہہ. باب من الإيمان أن يحب لأخيه ما يحب لنفسه. حدثنا مسدد قال حدثنا يحيى عن شعبة عن قتادة عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم وعن حسين المعلم قال حدثنا قتادة عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم قال لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. اَمہِ پَتہٕ چھِ بُخاری رحمہ اللہ باب، بابُن من الایمان ان یحب لاخیه ما یحب لنفسه. یہِ چھِ ایٖمانٕے کہِ تھایہِ
مسلمان پنس بس خطر ٹوٹ دی اس پانس خطر ٹوٹ تھو تو یعنی یہ ایمان مز گو ام مطلب گو ونو بی یہ کہ یعنی بیس مسلمان خطر پنس بس مسلمان بس خطر ویسن تی ٹوٹ تھو تی پانس خطر آس تو یس مز یہ چیز آس یعنی تس مز خوبی تس مز مزید تو یس مز نس توپت تم ویس ایمان تسند یعنی سہ ناقص سہ ایمان ناقص اس ون تس قافر کی مثلاً کان شخص ممکن یعنی تمس مز آس چیز کہ سہ آسان پنس بیس بس خطر مسلمان بس خطر تہ کی سہ پنہ خطر یس تس ہوں ورنہ کہ سہ گو قافر بلکہ ونو یت پہ کہ تسندس ایمان مجھ کیا نقصان ات مجھے نقص تو گو یعنی ایمان کمی زیادتی یہ چیز سب ات اندر ان بخاری رحمہ اللہ حدیث ان انس یہ انس رضی اللہ عنہ روایت کران ان نبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم طرف وان حسین المعلم انا ات پہ پہ یعنی بیاکھ روایت قال حدثنا قتاده عن انس یعنی انس عن النبي صلى الله عليه وسلم قال انس رضي الله عنه وانا يا رسول الله صلى الله عليه وسلم نش انا فرمو لا يؤمن احدكم شنو ایمان تھاما تہ مز کان اخ حتى يحب لاخيه يوتين نس محبوب تھائے پسند تھائے پنس بھائس خطر ما يحب لنفسه اس پانس خطر اس کیا ٹوٹ پسند تھا اس تن چ لا يؤمن احدكم مراد کیا ہے یعنی اس ہوں یہ ورنہ کہ یہ مومنی بالکل کہین نہ بلکہ ونو کہ کامل ایمان ام سن کہین یعنی امس ایمانس مجھ نقص اگر نہ یہ چیز آمس یہ خوبی آمس مجھ نقص کمی امس مز تو یتن اس آو لا یؤمن احدکم تہ مز تھا ایمان کان ات حتا یحب لاخیہ یوتن یہ تھائے ٹوٹ پنس بس خطر تہ ما یحب لنفسہ یہ کس تھا پنس پانس خطر ٹوٹ صحیح اثر یعنی یہ زن عبداللہ ابن عمر متعلق آمد کہ یمہ سات یعنی تمس یمہ سات سلام سو شخص پتہ یمہ سات تم واپس یہ چیز عبداللہ ابن عمر ووٚن کہ تمس ون زن مین سلام ز کی تکیاز تمس بدت کورمت کھڑا تمس کورمت بدت کھڑا گو یہ اثر صحیح توے ووٚن مے کہ ناراضگی خطر ہیک یہ چیز گژھت کہ اس بدتی آس تس کر سلام یہ کی ناراضگی ہند اعتبار تو مگر یعنی بالکل کہ بتس یعنی کھانا بدت ہاں ہلکہ تہ واست یعنی انسان تھائے رعایت امس تاز تک وجہ کہ اصل امس دعوت دی یعنی اس بدت کھڑا کران اصل امس دعوت دی تو سہ چیز یعنی مد نظر تھی تھوان انسانس یعنی تم اعتبار تو نتہ یہ کہ ناراضگی زبرحال امس بتس نش ضرور ظاہر کریں یہ پہ عبداللہ ابن عمر تن کران ظاہر یہ چونکہ امس شخص بدت کورمت کھڑا تو اس لیے یعنی مین سلام سے ونس نا کہ سہ اثر بالکل صحیح تو ات مز یہ بیس خطر گھن یعنی یہ پن پان خطر گھن ات مجھ وچن آسان یہ کت کہ یعنی ترجیح کت بنیاد پہ دی ترجیح کت بنیاد پہ دی کن سات یہ گھن کہ یعنی کھانا شخص یہ مطلب امس پانس خطر کھانا چیز ضرورت امس اصل اصل ابدا بے نفس ات پہ زن حدیث مز آمت یعنی اس وچان تو مثلاً مسلم مز آمت تروہ شیت شیٹھ نمبر حدیث مسلم اندر تروہ شیت شیٹھ نمبر حدیث آمت تک مجھ فرمود رسول اللہ صلی اللہ علیہ وسلم فرمو ابدا بے نفس ثہ کر شروع پنہ پان ست پتہ صدق علیہا پس ثہ کر صدق پانس پہ یعنی مراد کہ اگر اکس شخص نش و امس نش کی کھانا چیز امس یہ یعنی اگر یہ پانس پسند تھا بیس خطر تمس تہ دی کھانا چیز یہ ممکن تو مگر کن سات یہ آسان امس سات زن کھا انسان ات ونان ایسار یعنی ایسار گو کس ترجیح دی اتھ پہ زن انصار متعلق اللہ تعالیٰ ون یؤثرون علی انفسهم ولو کان بهم خصاصہ تو ہم ہسا دان کیا پن پان پہ ترجیح بیس اگر ون پانس ضرورت آس مگر اس اتن آمت ایسار لفظ تو یہ ایسار امس واجبن مز آ چیز تتن یم سات پانس کھانا چیز واجب آس تر پہ امس بیس یعنی ترجیح دن مثلاً اتھ دمو مثال کھانا شخص امس آب رس اخ موجود امس نماز پڑھن امس کرن وضو کیا کرن امس کرن وضو امس تیوتھے آب یوتھ پانس خطر امس وضوس لگہ ہپر بیاکھ شخص تہ امس تہ وضو کرن یہ تلیا آب دی امس پانس کر ٹائم یعنی یہ مسلمان تلیا آب دی بیس پنس بھس بیس تو تمس دی ات ترجیح پان کر ٹائم نہ اتن چونکہ یہ واجب امس کرن کس یعنی اس امس وضو کرن وہ اگر چہ واجب یہ گڈ گو کیا کرن گڈ گو پانس یہ چیز کرن گو واجبس مز ترجیح دین بیس یعنی یہ ات پہ کھی البتہ یہ مستحبات یعنی کھانا شخص یہ دان تک چیز مز بیس دان کیا ترجیح تو سہ یعنی سہ جان تو بلکہ ہت پہ یہ کہین یعنی اخ انسان مثلاً کھانا انسان امس آپ پنس پانس خطر کھانا چیز پسند تو امس آ تیتھ سہ
مطلب تہ پنس پان اور سہ واجبات ضروری تیزہ آس پہ دپہ ہے وہ کر بہ ہمس کر تو پان کت پہ کر ٹھٹ ٹھٹ تک واجبس اندر تک انسانس پانس واجب آپ گوڈ سہ واجب پور کر پہ گو بیس وچن البتہ مستحب بات تک مزے دن یہ ترجیح بیس ام پہ وچان تو اس زن یہ چیز تھی حدیث مز آمت مسلمس اندر آمت مسلمس اندر ٹور ساس اٹھ شیت دشیت نمبر حدیث مسلمس اندر ٹور ساس اٹھ شیت دشیت نمبر حدیث اتن فرمو رسول اللہ صلی اللہ علیہ وسلم ات مز فمن احب ان یزحزح عن النار یمس پسند آسہ کہ سہ یہ نار نش تھو دور یمس پسند آسہ سہ یہ نار نش تھو دور وید کل الجنہ بیہ گھس داخل کت مز جنتس مز امس یہ پسند آسہ امس فرمو فل تأتیہ منیتہ پس امس یہ موت ات حالت مز وہ یؤمن باللہ والیوم الآخر یہ آس ایمان تھوان کس پہ اللہ تعالیٰ پہ آخری دہس پہ اوتھ گو ٹھیک ایمان مگر سی فرموک یعنی اس یہ گھان وون کہ اس پسند آس تھوان کہ سی نار نش دور تھان بیس جنتس گھس داخل ات فرموک سی ول یت الناس بس یہ گھس لوکن کن تن الزی یحب ان یؤتا الیہ کہ کیا اس یہ پسند آس تھوان کہ امس کن یہ کر تمی مطلب گو یعنی اگر اخ مسلمان یسان کہ یعنی امس خطر ویس کھان بیا چیز تی ویس بیا ام سند خطر کس تمس پانس آس ٹوٹ تیل ضروری یور تی کر یعنی یور تر مسلمان یہ تھائے بیس مسلمان سند خطر تی ٹوٹ یمس پانس خطر ٹوٹ جی گو یہ خصلت اگر امس مز پید گئی یعنی بیس خطر ویس تی یہ اور یسان یہ لک گھس مے سک معاملہ کر اگر ام تی چیز گو امس وون کہ یعنی اگر اس بس پسند آس کر یہ چیز کہ سہ تھائے سہ یہ نار نش دور تھان بی جنتس گو جنتس اس خطر نار نش دور روزن خطر اخ بہترین خصلت یہ امس مسلمانس زن اتن ات حدیث مز آو بیان کر باب حب الرسول صلى الله عليه وسلم من الإيمان حدثنا أبو اليمان قال أخبرنا شعيب قال حدثنا أبو الزناد عن الحارث عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال فوالذي نفسي بيده لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده أم باتش بخاري رحمه الله بابنا حب الرسول من الايمان رسول اللہ صلی اللہ علیہ وسلم سے محبت تھا ونس چھ ایمان تو یہ چھ تہ ایمان یعنی رسول اللہ صلی اللہ علیہ وسلم سے محبت تھا تو اتھ اندر وچھان چھ حدیث انان بخاری رحمہ اللہ ان ابی ہریرہ یہ ابو ہریرہ رضی اللہ عنہ روایت کران ان رسول اللہ صلی اللہ علیہ وسلم قال دپان بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو فوالذی نفسی بیدی بس تسند قسم چھم یسنس اتس مز میون جان یعنی اللہ تعالی سن قسم ہاوان فرمو لا یؤمن احدکم چھن ایمان تھاوان تہ مز کان ات حتا اکون یتین ببن احب الیہ زیادہ ٹوٹ یعنی سٹھا ٹوٹ امس میون والدہ و ولدہ ام سندس مور سی کھت تہ ام سندس شر سی کھت یعنی تہ مطلب گو مسلمانس گژھ محبت آسن رسول اللہ صلی اللہ علیہ وسلم سے تمس گھس پنس مول سند کھت تو پن اولاد کھت گو اس واتن آو ون پنس مول سند کھت پن اولادو کھت اصل تر فکر فطری محبت اس انسانس آسان اس طبیعت اندر آسان سہ پنس مالس ماج ہند پن اولادن ہند تو مگر اختیاری اس محبت آسان اختیاری مجھ ہمیشہ امس غالب آسان رسول اللہ سن محبت وہ کت پہ نمی امس مزے محبت واقعی یعنی پنو اولادو خط پنس مالس ماج خط یعنی تمام لوکو خط امس محبت رسول اللہ سن ہند تر ونو اس پہ کہ تمچ علامت الحب یعنی تمہ سہ علامت یہ ان یقدم امر رسول اللہ صلی اللہ علیہ وسلم علی احواء نفسہ کہ رسول اللہ سن حکم اس یہ بڑائی بروٹ پنن یم زن نو نفسن نفس خواہشات امس آسن تمن پہ یل نفسنی خواہشات آسن تمن مز رسول سن حکم اسی کان ٹھنک نفسنی خواہشات ترت ثر اختیار کس رسول اللہ سن حکم تمہ مطلب گو تیل محبت اس گو یعنی تیل ٹھہ کھت ٹوٹ گو توہ یعنی حقیقت یہ رسول کہ اتن یہ تر فکر یہ علامت اصلی امچ کہ واقعی یم سات یہ بڑھان آس رسول اللہ سن اس حکم آنے واقعی تھی برہ کن پکنان تو ات پہ کہ یم زن امس پنہ نفسنی خواہشات آسان مثلاً اولادس متعلق امس کان نفسنی خواہش اس زن اسلام دس بطل کر رسول سن وا یہ چیز گھس آسن کی مگر ام پہ وچان یہ چیز کہ یم سات وی کت وت اتھ زیز یا اولاد سن محبت تو کر ام سند خطر یہ غلط چیز اختیار نت رسول سن حکم اس زن تیل بچن امہ نش
گو اگر یہ بچاو ام نش یہ زنت کہ رسول اللہ حکم چھا گو تم مطلب تیل چھ امس محبت کس رسول اللہ سے زیادہ پن اولاد سی کھت ام نش پتلی الا یعنی یہ زنت مسی یعنی تو مچ اللہ تعالی مول موج ام سی کھت کہ مرز ماج بارس مت تھائی مقدم ساری بروٹ تھائی رسول اللہ نے فرمان کیا چھ اخ بارس مس گو یعنی یہ علامات اف پہچان کہ واقعی امس اندر یعنی چھا یہ رسول اللہ سے محبت بکو تمام لوگو کھت زیاد تو یتن گو یوسف چان چھ اسی لا یؤمن احدکم اتمس تشی یہ چیز یعنی چون تم اس کا ایمان تمام مراد کا کامل ایمان چون تھوانی کہ یلی وہ ات ونو کہ رسول اللہ محبت چ ایمان کیونکہ یہ چیز گنائے ظاہر تی وسن ایمان بخاری رحمہ اللہ پڑھ کے انان کہ اس رسول اللہ محبت چ تو یا سچ یعنی کیا ایمان مز وا اگر یہ کم زیادہ اس محبت کم زیادہ اس اس کیا ونو تاس کیا ایمان اس مز کمی تے زیادہ کو تی شیتن وچھا اس کہ ایمان بخاری رحمہ اللہ چ تمی ادبار ایم احادیث اجا انا حدثنا يعقوب بن ابراهيم قال حدثنا ابن علي عن عبد العزيز بن صحيح عن انس عن النبي صلى الله عليه وسلم صحيح الروايه حدثنا ادم قال حدثنا شعبه عن قتاده عن انس رضي الله عنه قال قال النبي صلى الله عليه وسلم لا يؤمن احدكم حتى اكون احب اليه من والده وولده والناس اجمعين ام پتہ بخاری رحمہ اللہ بیاکھ حدیث انا اتھ بابس منز ان انس انس رضی اللہ عنہ روایت کران کال دپان کال النبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو لا یؤمن احدکم چن تہ مز ایمان تھا کان ات حتا اکونا یتین ببن احب الیہ امس زیادہ ٹوٹ میم والدہ امس نس مول سی کھت و ولدہ امس نس شور سی کھت ون ناس اجمعی تمام لوکن ہند کھت گو تواش مسلمان سے اس کے ساتھ سن کیا یعنی محبت رسول اللہ صلی اللہ علیہ وسلم ہن تمام یعنی پن اولاد استنس پن مول موج استنس بیل تمام لوک یم تہ آسن تمو خط گسمس محبت آسن زیادہ رسول اللہ صلی اللہ علیہ وسلم حتا کہ پن نفس خط تہ سچ طرح اس فکر بخاری سے اندر تہ بخاری سے اندر 672 نمبر حدیث گونے اتن چھ درسہ تارا امس تارا فکر رسول اللہ سن کی ایمان چھ توتی کام کی یتو ان بچ پن پان کھت ٹوڑ گسے فقال له عمر تپا پاس فرمو پت پت کور عرض عمر اتنون تا فانه الان پس بے شک انی واس یعنی و گو ی چیز کہ میس چھ توتی پن پان کھت زیادہ ٹ والله لا انت احب الیا تا اللہ تعالی سن قسم تو تو ہشو احب الی می زیادہ ٹٹ من نفسی پن پان کھت فقال النبی صلی اللہ علیہ وسلم دپا پات فرمو رسول اللہ صلی اللہ علیہ وسلم الان یا عمر و اے عمر یعنی و گو چیز کی و گو ایمان کامل تے گو یہ اس تو چھ چھتے صحابہ من چیز کہ اگر رسول اللہ صلی اللہ علیہ وسلم تکلیف کوئی انوائے تھے تم اس پن نہیں پان دیوا چھپ مگر تم اس نے رسول اللہ صلی اللہ علیہ وسلم کو دیوا تکلیف وات نہ کی سو کیا وجہ ہو سو اس وجہ یہ ہے کہ پنن پان اوس تم کھت ٹوٹ رسول اللہ صلی اللہ علیہ وسلم تیلے اس یہ چیز ممکن گو توے شیت وچھان کہ یعنی اس ایمان کامل چھ ات من شی چیز شامل کامل ایمان اس من کہ ازن یعنی رسول اللہ صلی اللہ علیہ وسلم تمن ہن محبت آسی پنس مالس ماجن کھت پن اولاد کھت تمام لوکو کھت آسی کیا زیادہ ہتا کہ پن پان کھت باب حلاوت الایمان حدثنا محمد بن المثنى قال حدثنا عبد الوهاب الثقفي
قال حدثنا أيوب عن أبي كلابة عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم قال ثلاث من كنا فيه وجد حلاوة الإيمان أن يكون الله ورسوله أحب إليه مما سواهما وأن يحب المرء وأن يحب المرأة لا يحبه إلا لله وأن يكرهه وأن يكره أن يقول في الكفر كما يكره أن يقذف في النار. أم باتش بخاري رحمه الله عنه باب حلاوة الإيمان. إيمانش مٹھاس حلاوة كيا مانا چه مٹھاس تا يوزني إيمانش مٹھاس چه تہ یعنی حقیقت من ایمان لذت حاصل گھن مسلمانس تو ات فرمویتن و ات بابس من انان امام بخاری رحمہ اللہ حدیث عن انس یہ انس رضی اللہ عنہ روایت کرا ان النبی صلی اللہ علیہ وسلم قال دپا رسول اللہ صلی اللہ علیہ وسلم فرمو سلاسن تر چیز چھ تر خصلت چھ من کن فیہ یس من زم آسن تر چیز وجد حلاوت الایمان سپائی ایمانچ مٹھاس یمس من تر چیز آسن سہ پائی ایمانچ مٹھاس یعنی امس گھس ایمانس لذت حاصل یعنی امس ایمانس مز ایمان چن کامن یس مز سہ کیا چھ ان یکون اللہ و رسوله احب الیہ مما سواہما کہ آسس اللہ تعالی بے تسند رسول صلی اللہ علیہ وسلم ٹوٹ امس زیادہ تمو کھت یم امو ور یعنی مراد چھ کہ اللہ تعالی سن اللہ محبت آسس سٹھا اور پتہ رسول اللہ سن محبت آسس سٹھا یعنی تمامو چیزو کھت البتہ یہ سنچ پتہ کہ یوزن اللہ تعالیٰ سن محبت چھ سچ پتہ کہ سچ یعنی مومن آسان والذین آمنوا اشد حبا للہ یعنی یم زن ایمان تھاوان چھ اللہ تعالیٰ پہ تو تمن چھ آسان سٹھا محبت کس اللہ تعالیٰ سن پتہ تھی تابع تابع رسول اللہ سن محبت کیاز اس رسول اللہ سن محبت تیلے یعنی اللہ تعالیٰ ون اس میون رسول یعنی اس ات بنیاد پہ رسول اللہ سن محبت کران تکیاز اللہ تعالیٰ نی ون کہ اس میون رسول تو نت چھ یعنی نت اس تم تہ اخ انسان تو مگر ام سات اللہ تعالیٰ ون کہ تو سچ میون رسول صلی اللہ علیہ وسلم تو تم سات یعنی سوئی محبت چھ اصل سوئی وجہ چھ امس گو اس منو کہ اصل اشد محبت چھ امس سان کزو اللہ تعالی سن مرت تائبہ چھ اصل پتہ امس کیم سن محبت رسول اللہ صلی اللہ علیہ وسلم سن تو یتن چھ وہ یہی کہ یعنی دراصل اللہ تعالی سن محبت اللہ تعالی سن رسول سن محبت گچھ اسن یعنی باقی تمو ورا یم تہ چھ تمو کھت گچھ اسن یعنی محبت اللہ تعالی سن او تم پتہ رسول اللہ صلی اللہ علیہ وسلم گچھ اسن محبت تو اگر امس اسلام امس مسلمان سن اچ چیز آس یعنی اللہ تعالی سن سٹارٹو اور امہ پتہ رسول اللہ صلی اللہ علیہ وسلم سٹارٹ ٹوٹ تو واقعی یعنی اخ سہ علامت امس مز یم سی ایمانچ مٹھاس پائے یہ قدرتی اگر محبت آس اللہ تعالیٰ سن تو محبت سبب گھن امس آسان تسند کیا احکامات یم حکم تسند آسن اگر تم امس سخت تہ آسن نفسس پہ گران گھن مشکل مگر تم گھن آسن کیاز محبت کس بنیاد پہ مشکل کام تہ گھن کیا آسان تتھے پہ رسول اللہ سن محبت سٹھا آسس اگر کم کی مشکل تہ آس اس حکم تمو کورمت آس اس طریق تمن ہند آس اگر نفسس پہ مشکل تہ آس مگر محبت کے ذریعہ یعنی یہ کران اس نا وچان دنیا مز حالانکہ اللہ تعالیٰ خالی تو اس وچان اس باقی گئی مخلوق اگر تم مخلوق نے مز تہ وچو کن شخصس کن سٹھا محبت آس پتہ اگر سہ شخص تمس کان حکم کران تمس گوبان یہ کہ تیار امس محبت آسان سٹھا امس وی گو حالانکہ مخلوق سن نام وہ یم سات وچو کہ اللہ تعالیٰ سن محبت آس سٹھا قدرتی خالق سہ قدرتی یعنی امس گھن تسند احکامات یم زن آسن یم زن تسند عوامر آسن تو تم گھن سہل اتھے پہ رسول اللہ سمو اکیسا فرمومت سہ تہ سہل امس امس رسول اللہ سمس کیا آس محبت گو یہ اخ تس علامت یت فرمو اخ علامت تمو مز یمس مز یہ آس تو سہ ہسا تس پائی ایمانچ لذت دویم کیا فرمو دویم کیا چیز گھس آسن امس مز کہ زن یہ ایمانچ مٹھاس پائے وَأَن يُحِبَّ الْمَرْءَ کہ اتھ آئی محبت نفرس سہ لا يُحِبُّهُ إِلَّا لِلَّهِ آج نی محبت امس سے تھوان سوائے کسن قدر اللہ تعالیٰ سے گو آج طرح فکری اللہ تعالیٰ سن معاملہ آس یعنی ہمس مز آس دین ہمس مز آس اللہ تعالیٰ سن عوامر سہ آس کران تم منحیات یمس تمو نش بچان آس یعنی صحیح مسلمان مومن آس ات ایمان کس بنیادس پہ یعنی اللہ تعالیٰ سندی خطر آس امس سے کیا تھوان محبت گو یہ توتھ ممکن یوتھ نا اکس شخصس ایمان آس ٹوٹ یہ توتھ ممکن یوتھ نا اکس شخصس اللہ تعالیٰ آس ٹوٹ کیاز اللہ تعالیٰ ٹوٹ آس تیلے آس پتہ امس سہ شخص تہ گھس ٹوٹ اس اللہ تعالیٰ سن مانان آس یعنی اس اللہ تعالیٰ سن مانا آس توے یعنی اس شخص اللہ تعالیٰ سن ٹوٹ آس یعنی اس ونو یہ کہ تسند یعنی محبت تس سی محبت تھاون للہ تو یہ یعنی دراصل یہ شخص پائے ایمانچ مٹھاس تو تکیاز یہ واقعی یعنی یہ ہیک نہ تھیت کان محبت کانس نفر ست
لله تسوائے تیلے یتن نمس ایمان ٹوٹ آسہ قدرتی یت شخص کی پائے ایمانش مٹھاس گو یہ دویم چیز یعنی اگر محبت تھائی کن شخص سی کیا کران تمہ موجب للہ یعنی ات مز للہ ات مز آس نیچ چیز کی مثلا محبت باجا کران انسان ام موجب تن سی امس ام سن کی احسان محبت باجا کران امس ام موجب تسان دوست امس سر محبت یہ رشتہ دار تو مگر امس معاملہ کی امس صرف یہ محبت کران کن سم موجب للہ اللہ تعالیٰ سن وجہ یعنی دین چھ وجہ گو اس یہ چیز ہم چیزوں ورائے کران یہ خالص یعنی ات پہ محبت امس شخص ست تاز للہ تو یہ چیز آمس شخص مز تو یعنی یہ پائے ایمانچ مٹھاس گئی چیز تریم چیز فرمو وائن یا کرہا بے امس آس ناپسند یعنی اس مسلمان آسی مومن آسی امس آس ناپسند یہ چیز ان یعود فی الکفر کہ یہ لوٹ کفرس مز یعنی کفرس کن گھس کما یا کرہو یعنی امس آس ناپسند کفرس کن گھس کت پہ ات پہ زن ناپسند امس ان یق ذفا فی النار کہ یہ لگاؤ نت مز نارس مز یعنی یہ ممکن کہ مسلمان یہ ویس کہ یہ گھس نارس گھس یہ گھس نارس مز لگاؤ یہ کوتا یعنی یہ ممکن کہ انسان کر پسند ات یہ گھس نارس مز دری دن گو یم سات ناپسند یہ اکس مسلمانس کہ یہ گھس نارس مز دری دن کی اتھے پہ یم سات امس ناپسند آس کفرس کن گھس یعنی کفرس مز داخل گھس یم سات امس یہ ناپسند آس امی مطلب گو پانے ات کیا تران فکر ات تران فکر امس ایمان ٹوٹ امس کیا ایمان امس ایمان ٹوٹ ذائقہ کیا یہ یچان کہ یہ گھس یہ ایمان آس نمس ٹوٹ کی یہ ترائے ات اتھی یہ گھس کفرس کن یہ گھس نارس نارس مز گو ات تران فکر کہ یہ گھس اس ناپسند امس کفرس کن گھس کفر امس ناپسند تو یہ امس دراصل یہ پائے یہ شخص ایمانچ مٹھاس دراصل ایمان تقاض یہ پور کر یل یہ ایمان ام تقاض پور کر قدرتی امو تریو علامت سم زن امس ام آسن ام خصلت امس آسن تو قدرتی یعنی امس یہ پائے ایمانچ مٹھاس ویس یتن آو ون ان یعود فی الکفر کہ یہ گھس لوٹ یہ کفرس مز یہ ضروری یعود اتن ات معنس مز کی مثلاً یہ آس گوڑ کافر پتہ بنو مسلمان سہس مطلب کان شخص یہ گوڑ کافر پتہ بنو مسلمان پتہ آس امس اس یعود مراد سے واپس گھس کفرس مگر وہ زن آس کا مسلمان شروع پہ یہ ما پھیر واپس تک کن اس کیا ونو تیل اس ونو اس یتن یعود فی الکفر یہ چیز لازم کی یعنی اس ونو یہ چیز کہ یہ آس گوڑ کافر تو یہ گھس پتہ کت کن کفرس کن واپس بلکہ یہ اصلی اگر مسلمان گوڑ پہ کان آس یہ مراد کہ یہ گھس نا ان یسیر فی الکفر کہ یہ گھس نا اصلی کفرس مز گھن داخل کی چاہے یہ گوڑ آس کافر یا نا آس یہ وچان تھی انبیاء علیہ السلام متعلق نبی اس متعلق تو وچان اس یت قران اس یعنی داخل یم سات یہ ونان پتہ امن دپان کہ یہ چیز کہ یعنی اس ہسا یہ چیز کہ گھسو واپس اندس ملتس مز حالانکہ واپس کتہ تک گھسو پیغمبر کتہ سوس گوڑ پہ مسلمان گو اس لیے تمہیں ہتھ تم لفظ یعنی یہ تھی گھان استعمال ان یعود فی الکفر مراد کہ یہ گوڑ کافر تو پتہ گھسے پنہ بیس گھسے کفرس کن نہ بلکہ مراد کفرس کن پھیر چاہے یہ گوڑ آسے کافر پتہ مسلمان بنو چاہے شروع پہ یہ مسلمان آسے گو اتن یہ یعود یعنی یہ لوٹنے کس معنی مز ضروری کی تو یہ یعنی ات دونونی معنی مز باب علامت الایمان حب الانصار حدثنا ابو الولید قال حدثنا شعبہ قال اخبرني عبد الله بن عبد الله بن جابر قال سمعت انس رضي الله عنه ان النبي صلى الله عليه وسلم قال ايه الايمان حب الانصار وايه النفاق بغض الانصار ام پچ بخاري رحمه الله بابن باب علامه الايمان حب الانصار ایمان چ علامت چ نشینی چ انصار سے محبت اس چونکہ یہ پتہ انسان رسول اللہ صلی اللہ علیہ وسلم ہجرت کر اس وچان یہ کت کہ یم زن مدینہ مز یم زن مدینہ مز ات یعنی مشرق قبیل اک اس اوس بیس خزرج یعنی یم ز قبیل چونکہ امن مز کی مسلمان سپدمت اور پت سپدے مسلمان اور یم زن ات مہاجر یم زن رسول مز کیا ہجرت مز ست مکہ مسلمان یمو ہجرت کر کوکن مدینہ کن مکہ پہ تو چونکہ تت انصار یعنی یمو زن مدد کور رسول اللہ صلی اللہ علیہ وسلم بیہ امن مہاجر مسلمان مثلا جائے ہی دھا تو باقی مدد یم زن کریں تو تم کر تو یم زن یعنی امو کر رسول اللہ صلی اللہ علیہ وسلم یعنی امس کورک مدد بیہ یعنی صحابن کورک مدد امن مہاجرن امنی لوکن چھ ونان یمس گئی کیا انصار تو یم زن انصار چھ یمن سیت محبت چھ یعنی فطر کیا یس یم اسلامس آس کورمت مدد سو آس مسلمانس ٹوٹ وہ یم آس اسلامس مدد کورمت تات حالت مز کہ اسلام اس بڑ کیا سختی اندر
یعنی اسلام اوس شروعس مز بڑ مشکلاتن مز پتہ آس تمہ سات تم کورمت محبت بیہ کا یہ مدد کس رسول اللہ صلی اللہ علیہ وسلم بیہ آس کورمت صحابہ یعنی ات لوک یم گڈنی قسم چھ امن ست آس محبت یہ لازم چیز تو یہ توے یہ علامت امیچ یہ ممکنس تہ اگر یم لوک اللہ تعالیٰ سند زینس اسلامس مدد کران چھ کن تہ رات اگر زن امن ست امس بغض آس تم مطلب گو تیل امس مز خطرناک خامی یعنی بڑ مصیبت چھ امس مز کیاز تات وجہ کہ اگر کانہ یعنی اس ونو تتن کو تم اسلام مدد تو بناس ونو تم انصار اگر اسلام اس کانہ مدد کرے حقیقی مانن مس کون تے رنگ تو تس من کس محبت یا سن تس من کس بغض آسن کی تے کیا چھ ایمان چ علامت چھ ہے کہ انصار یعنی اتن چن چھ انصار کم انصار یم زن رسول اللہ وقت ہوس مگر یم زن ممکن است کران چھ کہ یعنی نچنا مشان انصار چھ دراصل اسن ہمیش تم یمو انبیاء علیہ السلام ساتھ مت چھ اسن مشان عیسی علیہ السلام تے نحن انصار الله اس ايش الله تعالى كيا يم مس حواري ايش تم مس سويت ايش تم تم ني ايش الله تعالى كيا يعني انصار يعني اس ايش يعني مدد كارن چونكي ايش مشان ايتن يكاتي كي ايش ايتن لوكن هون يعني محبت اسون چي ايش ايمان ايمان چ علامت ايمان ايش نشيني تو ايتن مشان چي ايش يتمس تا وشان چي ايش بخاري رحمه الله حديثنا اد باب سندر ايش انس رضي الله عنه روايت كرا ان النبي صلى الله عليه وسلم قال دپا رسول الله صلى الله عليه وسلم فرمو ايه الايمان ایمانچ علامت چھ آیت چھ نشینی چھ حب الانصار انصار محبت گو اگر مسلمانس انصار سو ہش پتہ مہاجرین چھ تمن محبت چھ تمن محبت چھ گو ایتن وچھو تہ یہ چھ خاص معنی اس منز تہ عمومی معنی اس منز یعنی خاص معنی گو تمن انصارن سچ ایم زن تم سات اس رسول مس کور مدد زن مدینہ کے انصار تمن سے محبت یہ چھ یعنی اس ایمانچ نشینی و کینس ونیو تہ ات کے ایم زن عمومی معنی اس منز یم وکینس مسلمان کران چھ اللہ تعالی سن دینس مدد تہ اس منو ات پٹ کہ تم چھ یعنی انصار تو اس منو ایتھے پٹ کہ تم اگر زن تم سے محبت آس کی مش نشینی چھ ایش ایمان اش نشینی ایم پر فرمو وا آیت النفاق بے اس چھ نفاق اچ علامت یعنی اس منو چھ نفاق کیا بغض الانصار انصار ہن بغض گو اگر اللہ تعالی سن دینس کا مدد کران چھ یس مومن آس تمس اگر ایم سن بغض اس تل کیا چھ اس تل چھ نفاق اگر یہ کامل طریقہ سن ایم سن بغض اس تل چھ کامل پک منافق اگر یہ یعنی کم طریقس مز امس سکی کن ان کی معمولی بگو جو تیلی ونوش کی امس مش کسر کی امس نفاق کیا علامت مان ذاتی بنیاد پر اس کن ساتھ ذاتی بنیاد پر کسام اس کو انسان اس بہت مومن اسا اس اللہ تعالی دینس پر مدد کران بہت جی ذاتی بنیاد پر اس کی تھوڑا بہت امس دی گئی اس منو یعنی انشاء اللہ مگر یہ ایمان کی سی بنیاد پر تو بے ات بنیاد پر کی یہ اللہ تعالی دینس مدد کران پتہ تھائی بگوس یعنی امس اسو مسلمان اسو چ مشکل تکیاج ایک پر بن کے مسلمان اس نا پسند کرا تا شخصس یوسن اسلام اس مدد اسی کران گو ایتن وشان چھ توے ایتن فرموف آیت النفاق نفاق چھ زن یعنی علامت چھ یت انصار بغض تہ ایش یعنی ایش بڑ بار کتا یعنی اگر وکنس وچھ یم زن اللہ تعالی دین اس یعنی کران چھ مدد پتہ اگر کن شخصس آس کیا یعنی بغض ایم سن ایم سب تہ کیا جی آس اللہ تعالی دین اس کران تات آس اس پنن کین خواہش یعنی تم مطابق آس نہ گسا کان چیز کین تم مطلب گو ایش خطرناک علامت اس پٹھ ایم اللہ تعالی کو پٹھ رٹ تہ کیا تات وجہ ایک پٹھ بنیو کہ یعنی اللہ تعالیٰ سن دینس مدد کران تو تم پتہ ایم تھو امی چنے ایم تھو ایم سن بغض گو اتن چھ تران یہ فکر کہ تن مشان چھ یہ ونو کہ اس نفاق چ علامت کیا بغض الانصار انصار ہن بغض باب حدثنا ابو الیمان قال اخبرنا شعیب عن الزهری قال اخبرنی ابو ادریس عائز اللہ ابن عبد اللہ ان عبادة بن الصامت رضی اللہ عنہ قال وکان شہید بدر وهو احد النقباء ليله الاقضاء ان رسول الله صلى الله عليه وسلم قال وحوله اصابه من اصحابه بايعوني على الله تشركوا بالله شيئا ولا تسرقوا ولا تزنوا ولا تقتلوا اولادكم ولا تاتوا ببهتان تحترونه بين ايديكم وارجلكم ولا تعصوا في معروف فمن وفا منكم فاجره على الله ومن اصاب من ذلك شيئا فاوتوه في الدنيا فهو كفاره له ومن اصاب من ذلك شيئا ثم ستره الله فهو الى الله ان شاء عفا عنه وان شاء عاقبه فبايعناه على ذلك اوصي سنه